الحمد لله، الحمد لله نحمده ونستعينه ونستغفره، ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول، ومن يطع الله والرسول فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين، وحسن أولئك رفيقا. وقال رسول الله صلى الله عليه وسلم: اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. صدق الله المولانا العلي العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. سٮ۪ٹھاہ حمد و ثنا رب کائناتس، ییٚمۍ ذاتِ ذوالجلالن بیٚیہِ یِم لمحات عطا کٔرۍ۔ مےٚ کٔرۍ تۄہہِ برونٛٹھ کنہِ اکھ آیتِ کریمہ پیش کہِ رب چھُ فرماوان قرآن پاکس اندر، ومن يطع الله والرسول، يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول، کہ ایمان والیو، اطاعت کٔرِو۔ یُس از تامتھ اَسہِ موضوع اوس چلان، اتباع موضوع اوس چلان، لیکن وۄنۍ چھُ رب کائنات فرماوان، يا أيها الذين آمنوا، اے ایمان والیو، اطاعت کٔرِو رب سٕنٛز، بیٚیہِ جناب محمد رسول اللہ صلی اللہ تبارک و تعالی علیہ وسلم ہٕنٛز۔ مےٚ کوٚرُس عرض کہِ ربا، اگر بہٕ اطاعت کران چھُس، مےٚ کیٛاہ میلہِ؟ پتہٕ فرماوان چھُ رب کائنات، ومن يطع الله والرسول فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين۔ رب چھُ فرماوان کہِ یُس حضور علیہ الصلوۃ والسلامن ہٕنٛز اطاعت کرِ، میٲنۍ اطاعت کرِ، پگاہ میدان محشرس منٛز نہٕ کینٛہہ، بلکہِ جنتس منٛز آسہِ تِمن، یِم رب بخشمٕتۍ آسن لوٗکھ، تِمن ہُنٛد ساتھ آسٮ۪س۔ تِم گٔے من النبیین، نبیَن سۭتۍ، من الصدیقین، صدیق تہِ آسن، والشہداء، شہید تہِ آسن، من الصالحین، بیٚیہِ آسن نیک لوٗکھ، تِمن ہُنٛد ساتھ آسہِ تِمن پگاہ قیامتہٕ دۄہ۔ چھُ رب سُنٛد وعدٕ۔ اسی لیے اطاعت چھِ سارنٕے بوٚڑ چیٖز۔ رب کائناتن فرمووُس کہِ اے انسان، اگر ژٕ رب سٕنٛدِ احکاماتن سۭتۍ سۭتۍ محمد رسول اللہ صلی اللہ تبارک و تعالی علیہ وسلم ہٕنٛدۍ احکامات اپنایکھ، بہٕ کرے ژےٚ آخرتس منٛز کرکھ نہٕ رسوا ذلیل کینٛہہ، آخرتس منٛز تھاوے نہٕ بدکارن ہُنٛد سہارٕ تہٕ ساتھ کینٛہہ، بلکہِ بہٕ دِمے ژےٚ تِم نعمتہٕ، تِم دولت وٲلۍ لوٗکھ یِمن مےٚ دُنیاہس منٛز تہِ آسہِ پنٕنۍ دولت دِژمٕژ ایمانٕچ، آخرتس منٛز تہِ آسن پھلہس تامتھ واتنٲومٕتۍ۔ تِم کٕم حض گٔے؟ مےٚ کوٚرُس عرض، اے ربا، تِم کٕم لوٗکھ گٔے؟ تِم چھِ فرماوان، من النبیین والصدیقین والشہداء والصالحین، کہِ تِم آسن نبیَن منٛز تہِ، تِم آسن صدیقن منٛز تہِ، تِم آسن شہداء منٛز تہِ، تِم آسن تِم نیک لوٗکھ تہِ، یِمن أسۍ اولیاء اللہ چھِ ونان، یِم أسۍ ولی اللہ چھِکھ زانان یتھ دُنیاہس منٛز، کہِ یِم ربس سۭتۍ تعلقات تھٲوِتھ آسن، یِم رب سٕنٛدِ اطاعت منٛز مشغول آسن، حضور علیہ الصلوۃ والسلامن ہٕنٛدۍ تمام تر طریقہٕ آسن پانس اندر ہر ہمیشہ لمحاتن منٛز ظاہر کٔرمٕتۍ۔ لیکن وجوہات کیٛاہ گٔے؟ مےٚ کٔر تۄہہِ برونٛٹھ کَنہِ اکھ دُعا تہِ عرض کہِ ٹوٹھ نبی چھِ فرماوان، سون موضوع چھُ اَتھ الگ کہِ یتھ ماہِ شعبان چھُ اَسہِ یِنہٕ وول۔ ماہِ رجب یُس چلان اوس، یہِ چھُ اختتام پذیر حض سپدن وول۔ لیکن أتی منٛز چھُ رب کائنات بذریعہ محمد رسول اللہ صلی اللہ تبارک و تعالیٰ علیہ وسلم، اللهم بارك لنا في رجب وشعبان وبلغنا رمضان۔ حضور علیہ الصلوۃ والسلام ٲسۍ ہمیشہ ہمیشہ یہِ دعا فرماوان کہ اے ربا، اے ربا، سانہِ خٲطرٕ یُس رجب تہٕ شعبان یُس رٮ۪تھ چھُ، اتھ منٛز کٔرۍ زِ برکت اَسہِ پٮ۪ٹھ، تمام تر رحمتہٕ وٲلۍ زِ اَسہِ پٮ۪ٹھ، لیکن اَسہِ واتنٲوۍ زِ، سون مُدعا تہٕ مقصد چھُ ماہِ صیامُک، اَسہِ واتنٲوۍ زِ ماہِ صیامس تامتھ، اَسہِ کٔرۍ زِ ماہِ صیام نصیب۔ کیازِ کہ انسان چھُ لمحاتن منٛز، یُس أسۍ بارہا چھِ ونان کہ رب سٕنٛز مرضی ہُنٛد اختیار چھُ، ییٚمہِ ساتہٕ رب چاہے انسانس تھاوِ، رب چاہے بیٚہناوٮ۪س، رب چاہے تُلہِ، رب چاہے دُنیاہس پٮ۪ٹھ تھاوٮ۪س نہ تھاوٮ۪س، یہِ چھُ ربس تام۔ اس لیے چھُ مخصوٗص یہِ دۄہ آسان کہ تُہۍ مٔنٛگِو ربس سۭتۍ یتھ رجب تہٕ شعبان یُس رٮ۪تھ چھُ، اتھ منٛز پننِس ربس صرف مٔنٛگِوس کہ اَسہِ واتناو ماہِ صیامس تام، اَسہِ کر ماہِ صیام نصیب۔ کیازِ پتھ کُن ٲسۍ سٲنۍ بُزرگ، سٲنۍ جوان، دوست احباب ٲسۍ، یِمو پٔتِم ماہِ رجب تہٕ ماہِ شعبانس سۭتۍ گُزور، ماہِ صیام تہِ اَسہِ سۭتۍ گُزورُکھ۔ یتھ منٛز چھِ تِم اَسہِ سۭتۍ ساتھ کینٛہہ۔ وجوہات کیٛاہ گٔے کہ ربن کٔرۍ تِم پانس کیُتھ قبول، ربن نی تِم ییٚمہِ دُنیا تُلِتھ۔ اسی لیے اَسہِ چھُ ربس ہمیشہ بارہا حضور علیہ الصلوۃ والسلامن ہُنٛد یہِ فرمان عٲید تھاوُن۔ لیکن یُس یہِ ماہِ شعبان یُس رٮ۪تھ یِنہٕ وول چھُ، یہِ چھُ اسلٲمی ؤریَس منٛز اکھ ٲٹھِم رٮ۪تھ آسان۔ اسلامی ؤریَس منٛز چھُ ٲٹھِم رٮ۪تھ ماہِ شعبان آسان، یتھ تشبیہ چھکھ دِژمٕژ متفرق سۭتۍ، ییٚمیُک تشبیہ چھُ بنان اکھ متفرق، کہ یتھ ماہِ شعبانس منٛز چھِ انسانس کہِ سٲری پرٛٮ۪تھ کُن ایماندار ٲسِن، ایمان وٲلۍ، ایمان مضبوٗط تھاوَن وٲلۍ، متفرق کثیر تعداد سۭتۍ رحمت نٲزِل یِوان کرنہٕ۔ متفرق طور پٮ۪ٹھ چھِ تِم رب سٕنٛدۍ تمام ہمراہ گژھان۔ یِتھ کٔنٮ۪تھ أکِس گھاٹی کُن چھِ کانٛہہ وَتھ آسان، کُنہِ پہاڑس کُنتھ چھِ کانٛہہ وَتھ آسان، چُنِتھ وَتھ، کہ اَمی وَتہِ چھُ أسۍ پہاڑی تامَتھ واتُن۔ اَمی آیہِ چھِ یہِ شعبانُک یُس رٮ۪تھ چھِ، یہِ چھِ اکھ وَتھ، واتان کوٚت چھُ؟ ماہِ صیامس تامَتھ۔ یَتھ وَتہِ منٛز چھُ اَسہِ اِنسان ییٖژاہ پَنُن پان فرما بردٲری کَرِ جناب محمد رسول اللہ صلی اللہ تبارک و تعالیٰ علیہ وسلمن ہُنٛد، پَنُن دِلُک روب تامَتھ، پننِس دِلس اندر تِم خواہشات کَرِ پٲدٕ۔ حضور علیہ الصلوۃ والسلامن ہُنٛد طریٖقہٕ اپنٲوِتھ روزِ، یہِ روزِ نہٕ أتی تامَتھ تحمل کینٛہہ، لیکن یہِ واتنایَس، یہِ عادت بنٮ۪س یَتھی ماہِ شعبانس منٛز، یُس اَسہِ یِنہٕ وول چھُ کینٛہہ دۄہ چھِس، أسۍ چھِ یَتھ استقبال کران، کہ یَتھ صحابہ تہِ استقبالس منٛز آسان، انبیاء علیہ الصلوۃ والسلامو تہِ کوٚر اَتھ استقبال۔ لیکن حضور علیہ الصلوۃ والسلام چھِ اَسہِ فرماوان کہ تُہۍ اگر ماہِ صیام چھُو پننِس پانس کیُتھ ذریعہ نجات بناوُن، تُہۍ چھُو ماہِ شعبانس منٛز پنُن پان تیار کرُن۔ یتھ وتہِ منٛز چھُ ماہِ شعبان یُس چھُ، اتھ ماہِ شعبانس منٛز پرٛٮ۪تھ کُنہِ حوالہٕ مطابق پنٕنۍ زندگی رب سٕنٛدٮ۪ن احکاماتن پٮ۪ٹھ عٲید کرٕنۍ۔ ییٚتی ماہِ شعبانس منٛز چھُ پنُن دِل صاف تھاوُن، پننِس دِلس سۭتۍ رغبت کرٕنۍ عبادتن ہٕنٛز، ذکر و اذکارن ہٕنٛز، قرآنی تلاوتن ہٕنٛز، احکاماتن ہٕنٛز، حتیٰ کہ ییٚلہِ انسانس عادت گژھِ اکھ پننہِ زندگی منٛز، عادت بنٮ۪س تہٕ یِہوٚے کرِ أمِس کامیاب کتہِ؟ ماہِ صیامس منٛز۔ أتی چھِ ونان، رب چھُ فرماوان کہ یُس یہِ ماہِ صیامُک رٮ۪تھ چھُ، اتھ چھُ رب پانس کُن تہِ ترجیح دِوان، لیکن بمثل کہ رجب تہٕ شعبان تہٕ رمضان، یِمن منٛز باگ یُس چھُ شعبان رٮ۪تھ، رجب تہٕ رمضانس منٛز باگ چھُ اکھ شعبان رٮ۪تھ۔ حضور علیہ الصلوۃ والسلام فرماوان کہ میٲنۍ اُمت چھِ اتھ منٛز غٲفِل۔ اتھ منٛز چھِ غٲفِل۔ وجوہات کیٛاہ؟ مےٚ کوٚرُس عرض ٹاٹھۍ نبی، یتھ منٛز أسۍ غٲفِل روٗدۍ، وجوہات کیٛاہ گٔے؟ کہ یِمو سمجھ نہٕ امیُک تذکرہ تہٕ تہیہ کیٛاہ چھُ، امہِ رٮ۪تُک مُدعا تہٕ مقصد کیٛاہ چھُ۔ حضور علیہ الصلوۃ والسلام چھِ فرماوان، ییٚمی ماہِ شعبان چہِ 5مہِ تاریخ آو امام حسین، امام حسین رضی اللہ تعالیٰ عنہ تِہنٛز ولادت سپدے ییٚتی ماہِ شعبان چہِ 5مہِ تٲریٖخ۔ أتی ماہِ شعبان چہِ 15مہِ تٲریٖخ چھِ لیلۃ المبارکہ، یَتھ شب برات چھِ وَنان۔ کٲشِر منٛز چھِ تَتھ وَنان ژَٹُن واٹنُک اَکھ راتھ چھِ آسان۔ سُہ تہِ چھِ ییٚتی ماہِ شعبانَس منٛز۔ سارنٕے بوٚڑ اَکھ ترجیح تھاوَن وول چھُ اَتھ منٛز یہِ مسلہٕ۔ أتھی 27مہِ تٲریٖخ گٔیاو تحویٖلِ قبلہ۔ یہِ قبلہٕ یَتھ کُن أسۍ نماز چھِ پران، بیت اللہس کُن چھِ نماز پران۔ گۄڈٕنیتھ ٲسۍ کینٛہہ عرصس آیہِ بیت المقدس کُن نماز پرنہٕ۔ حضور علیہ الصلوۃ والسلام ہٕنٛز ییٚمہِ ساتہٕ مرضی گٔے بذریعہ رب کائنات، ییٚمہِ ساتہٕ مرضی گٔے کہِ أسۍ پرہاو نا کعبۃ اللہس کُن نماز، سُہ چھِ 27 تاریخ ییٚتی ماہِ شعبانٕچ۔ کہِ اَسہِ اگر سوال کرِ، أسۍ ایمان وٲلۍ مسلمان سجدٕ چھِ دِوان 24 گھنٹہٕ، أسۍ کعبۃ اللہس کُن جھُکان چھِ، أسۍ رب کائناتس برونٛٹھ کَنہِ چھِ گژھان، کہِ فرمٲے گٔے، یہِ قبلُک دور کَنہٕ پٮ۪ٹھ گوٚو شروع؟ اَسہِ اوسا کانٛہہ سوال؟ نہ، نہ۔ ییٚتی ماہِ شعبان چہِ 27 تاریخ چھِ تحویل قبلہ آمُت کرنہٕ، تا قیامت روزِ یِہے قبلہ۔ بجہِ بار وجوہات چھِ یِم۔ أسۍ چھِ اَمِکۍ کینٛہہ فضائل الگ، فضائل چھِ الگ۔ اَسہِ اگر رجبس اندر پنٕنۍ ماہِ صیام گُزور، اَسہِ اگر رجبس اندر روزٕ تھٲوۍ، پنُن پان تھوو فاقہ کشی منٛز، تَمیُک دور، تَمِکۍ وسائل، تَمِکۍ احکامات تہِ اپنٲے، لیکن تَمی چھُ حضور علیہ الصلوۃ والسلام فرماوان کہِ میٲنۍ اُمت سٲری ایماندار روٗدۍ غفلتس منٛز، سٲری ایمان وٲلۍ روٗدۍ غفلتس منٛز بذریعہ کَمہِ؟ صرف ماہِ شعبانُک۔ یہِ شعبان رٮ۪تھ یِنہٕ وول چھُ، یہِ شعبان رٮ۪تھ چھُ، اَمِچ چھِ الگ تشبیہ، شیٖن سۭتۍ چھُ الگ ترجمہ نیران، الف سۭتۍ چھُ الگ نیران، عین سۭتۍ چھُ الگ، حتیٰ کہِ یہِ چھُ موضوع تا حد نظر واریاہ زیوٗٹھ۔ یہِ کرون انشاءاللہ أسۍ کلوز پوٗرٕ ماہِ شعبان کِس رٮ۪تس منٛز، لیکن اَسہِ چھِ کینٛہہ شرائط یِم اَسہِ گۄڈٕ پتے عائد گژھن، تاکہ ماہِ شعبان چھُ اَسہِ ییٚمی منٛز باغ ہفتس گژھان شروع۔ اَسہِ گژھن یِم اَمِکۍ احکامات، اَمِکۍ فضائل، اَمِکۍ تمام تر حضور علیہ الصلوۃ والسلام طریٖقن تامَتھ پاے آسُن کہِ أسۍ یہِ ماہِ شعبان گُزارو تہٕ گُزارو کِتھ کٔنٮ۪تھ۔ اَسہِ یِم پٔتِم یہِ زندگی برباد کٔر، اَسہِ یِم پٔتِم رٮ۪تن منٛز پنٕنۍ زندگی برباد کٔر، رجب تہِ گُزور، اَمہِ برونٛٹھ اوس ربیع الثانی، سُہ تہِ گُزور، لیکن وۄنۍ چھُ اَسہِ برونٛٹھ کَنہِ شعبان یِنہٕ وول۔ اَسہِ پنُن پان تیار کرُن چھُ تہٕ کَمہِ طریٖقہٕ چھُ کرُن، کَمہِ آیہِ چھُ کرُن، بہٕ کرٕ صرف خاص کر أتی مُدعس پٮ۪ٹھ تۄہہِ سۭتۍ حض کلام۔ رب دِیِن مےٚ ہمیشہ ہمیشہ تر پوٚز تہٕ حقیٖقت وننٕچ توفیٖق، بیٚیہِ دِنۍ اَسہِ سارنٕے اَتھ پٮ۪ٹھ عمل کرنٕچ توفیٖق۔ بزرگو، عزیزو اور نوجوانو، کہِ ربن چھِ اَسہِ یہِ زندگی عطا کٔرمٕژ کُنہِ مقصدس کیُتھ، کہِ ایمان چھُنہٕ، ایمان صلاحیت چھِنہٕ بخشِتھ، بٔڑ بارٕ نعمت چھِ، لیکن حضور علیہ الصلوۃ والسلام ہٕنٛدۍ طریٖقہٕ اپناوٕنۍ، اتباع کریاو مےٚ آز تامَتھ تۄہہِ برونٛٹھ کَنہِ موضوع عرض، لیکن آز چھِ ونان اطاعت کٔرِو جناب محمد رسول اللہ صلی اللہ تبارک و تعالیٰ علیہ وسلم۔ تِمو یہِ فرموو تی کٔرِو، یُس اللہ تبارک و تعالیٰ سٕنٛدۍ احکامات چھِن تِم اپنٲیِو، نہ کہِ پنٕنۍ زندگی کٔرِو برباد۔ یِتھ کٔنۍ أسۍ غفلتس منٛز روٗز پٔتِم قوم، یِتھ کٔنۍ غفلتس منٛز روٗد قومِ نوح، یِتھ کٔنۍ قومِ لوٗط تامَتھ، یِم تہِ دُنیاہَس منٛز عذاب آیِکھ دِنہٕ، کیٛازِ تِم ٲسۍ غفلتس منٛز۔ اس لیے چھِ احکامات اپناوٕنۍ، اطاعت محمد رسول اللہ صلی اللہ علیہ وسلمس منٛز چھِ یہِ کامیٲبی۔ امہِ نٮ۪بر نیٖرِتھ نہ واتو أسۍ فلاحس تامَتھ، تہٕ نہ ووت کانٛہہ تہٕ آز تامَتھ کانٛہہ فلاحس تامَتھ۔ اس لیے چھِ حدیث مبارکہ چھِ آمٕژ، یہِ چھُ حضور علیہ الصلوۃ والسلام چھِ فرماوان، عن ابی امامۃ الباہلیہ رضی اللہ عنہ قال، قال رسول اللہ صلی اللہ علیہ وسلم، من صام یوم من شعبان فتحت له ابواب الجنان وغلقت ابواب النیران۔ حضرت ابو امامہ رضی اللہ تعالیٰ عنہ چھِ روایت کران کہِ نبی کریم صلی اللہ تبارک و تعالیٰ علیہ وسلم فرموو، دپان، یُس کانٛہہ ایماندار شخص، ایمان وول شخص، مضبوط ایمان وول شخص یتھ ماہ شعبانس منٛز روزٕ دار روزِ، روزٕ تھاوِ، روزٕ تھاوِ، تٔمِس کیُتھ چھُ رب کائنات یتھی ماہ شعبانس اندر جنتٕکۍ دروازٕ یلہٕ ترٛاوان، جہنمٕکۍ دروازٕ بنٛد کران۔ وۄنۍ ؤنۍتو، اَسہِ چھِ کینٛہہ چُنِتھ آسان دۄہ یَتھ منٛز تہِ تھٲومٕتۍ کہِ لیلۃ المبارک آسہِ، یُس تَمہِ بیٚکہِ دۄہ بیٚہمو روزدار۔ نہ، یَتھ کِتھ چھِ ڈائریکٹ فرماوان، ابو امامہ چھُ مروی کران کہِ ٹوٹھ نبی چھُ فرماوان، یُس ایمان وول، یُس تہِ کانٛہہ ایمان وول، ییٚمہِ ساتہٕ تہِ یَتھ ماہ شعبانس اندر کُنہِ تہِ ساتہٕ، چاہے سُہ گۄڈٕنِکٮ۪ن 10 دۄہن، مٔنٛزمٮ۪ن 10 دۄہن یا زٕ دۄہ ترٛٲوِتھ زٕ دۄہ دران چھِ، رب کائنات چھُ تٔمِس کِتھ ییٚتی ماہ شعبانس منٛز جنتٕکۍ سٲری دروازٕ یَلہٕ ترٛاوان تہٕ جہنمٕکۍ دروازٕ یِوان بنٛد کرنہٕ۔ کیٛازِ یہِ چھُ ژےٚ تربیت دِوان برونٛٹھ ماہ صیام ادا کرنُک، پنٕنۍ فرائض ادا کرنٕچ۔ اگر مےٚ یتھ منٛز یہِ عادت بنے، بہٕ ہٮ۪کہٕ نہٕ ناگہٕ کٔرِتھ ماہ صیامُک اکھ روزٕ تہِ کِہیٖنۍ۔ یہِ چھُ عادتس کیُتھ، یُس گۄڈٕنیتھٕے مےٚ وَنیٛاو، یہِ چھِ اکھ وَتھ اَسہِ ماہ صیامس تامَتھ واتنٕچ۔ ییٚمہِ ساتہٕ اِنسان تیار گٔژھِتھ چھُ گژھان، سفرس منٛز درٛاو، سفرس منٛز انسان گرِ چھُ نیران، سُہ سٲری تمام تر وسائل پننِس بیگس منٛز پیک کٔرِتھ نیران کہِ مےٚ چھِ تریش تہِ ضروٗرت، مےٚ چھُ کھٮ۪ن چٮ۪ن تہِ ضروٗرت، مےٚ چھِ لاگنٕکۍ پلو تہِ ضروٗرت، مےٚ چھُ شۄنٛگنس کیُتھ بستر تہِ ضروٗرت، سُہ تمام تر کہِ مےٚ گژھن یِم وسائل سۭتۍ آسٕنۍ، تاکہِ وتہِ منٛز گژھِ نہٕ مےٚ تکلیف یِنۍ کینٛہہ۔ یہِ چھِ وتھ واتناوان اَسہِ ماہِ صیام کِس رٮ۪تس تامتھ۔ اتھ چھُ پنُن پان تیار کرُن۔ ییٚلہِ انسان پنُن پان تیار کٔرِتھ گژھِ، اکھ عادت بنٮ۪س۔ اگر تٔمِس عادت اوس صُبحس فجر نماز پٔرِتھ، تمہِ پتہٕ اوس سُہ قرآن کریٖمٕچ تلاوت کران، ماہِ شعبانس منٛز بنٲیِن عادت کہِ رمضانس منٛز گژھِ نہٕ سُہ ناگہٕ کِہیٖنۍ تہِ۔ اگر أکِس شخصس اکھ عادت چھُ اوس، سُہ اوس ظہر نماز پرنہٕ پتہٕ تسبیحات پران، اکھ عادت چھُنہٕ بنومُت پانس سۭتۍ، ماہِ صیامس منٛز گژھِ نہٕ سُہ رد کینٛہہ۔ ماہِ صیامس منٛز آسہِ تٔمِس تمِچ زیادٕ تر ترجیح۔ أسۍ کیٛاہ چھِ کران؟ اَسہِ منٛز چھَنہٕ یہِ عادت بنان کینٛہہ، لیکن ماہِ صیامس منٛز تہِ چھِ أسۍ تِم تِم حصوٗلات اپناوان، تِم احکاماتن نِش دوٗر روزان۔ کیٛازِ کہِ اَسہِ چھِنہٕ حضوٗر علیہ الصلوۃ والسلامن ہٕنٛدۍ فرمان پانس اندر وٲلمٕتۍ کینٛہہ۔ تِمو فرمایاو، تُہۍ کٔرِو تیٲری شروٗع رجبس تہٕ شعبانس اندرٕے، تاکہِ تُہۍ وٲتِو ماہِ صیامس تامتھ۔ یہِ دعا ٲس حضوٗر علیہ الصلوۃ والسلام ہمیشہ یہِ دعا روٗدۍ کران۔ تِم ٲسۍ رجب رٮ۪تس منٛز یہِ دعا شروٗعات کران، اللہم بارکنا فی رجب و شعبان و بلغنا رمضان۔ کہِ اے ربا، اے ربا، یُس رجب تہٕ شعبانُک رٮ۪تھ چھُ، اتھ منٛز کر تہٕ برکت تہٕ رحمت اسہِ پٮ۪ٹھ نٲزِل، بر اسہِ واتناو ماہِ صیامس تامتھ۔ اسہِ کر یہِ زندگی، یہِ تان بڑوتری عطا کہِ أسۍ واتو ماہِ صیامس تامتھ۔ اسہِ کر ماہِ صیام تہِ نصیب۔ کیٛازِ؟ تِم ٲسۍ اَسہِ، نعوذ باللہ، صرف ٲسۍ خطا گژھان، تَمہِ پتہٕ ٲسۍ تِم یہِ دعا کران۔ نہ، نہ۔ تِم ٲسۍ ہمیشہ رب سٕنٛدۍ پسندیدٕ چُنِتھ انبیاء علیہ الصلوۃ والسلام ہٕنٛدۍ سردار یِوان ماننہٕ۔ ییٚلہِ سردار آیہِ ماننہٕ، انبیاء علیہ الصلوۃ والسلام ہٕنٛدۍ تاج آیہِ ماننہٕ، رب کائناتن پننِس ناوس سۭتۍ ناو جوڑِتھ تھوو، لیکن بیٚیہِ چھِ تِمن تڑپ کہِ بہٕ واتہٕ ہا نہٕ ماہِ صیامس تام۔ أسۍ چھِ 24 گھنٹہٕ پنُن پان گۄناہن منٛز برباد ژھُنمُت کٔرِتھ، پنٕنۍ عبادتس نِش دوٗر، احکاماتن نِش روٗدۍ دوٗر، حتیٰ کہِ پتہٕ چھِنہٕ اَسہِ منٛز سُہ تڑپ تہِ کینٛہہ، أسۍ روزو حضوٗر علیہ الصلوۃ والسلام ہٕنٛدۍ طریٖقن کُن عائد، أسۍ اپناوو احکامات، أسۍ کرو اطاعت محمد رسول اللہ صلی اللہ تبارک و تعالیٰ علیہ وسلم۔ دوٚیِم اکھ حدیث مبارکہ چھِ، قال رسول اللہ صلی اللہ علیہ وسلم، شعبان شہری ورمضان شہر اللہ۔ ٹوٹھ نبی چھِ فرماوان کہِ شعبان یُس یہِ چھُ میون رٮ۪تھ، یہِ چھُ میون رٮ۪تھ۔ وۄنۍ ؤنۍتو حضوٗر علیہ الصلوۃ والسلام چھِ پانہٕ فرماوان، عائشہ رضی اللہ تعالیٰ عنہا چھِ نقل کران کہِ یہِ چھُ شعبان شہری، یہِ چھُ ماہِ شعبان، یہِ چھُ میون رٮ۪تھ، لیکن رمضان شہر اللہ، یہِ چھُ رمضان چھُ رب کائنات سُنٛد رٮ۪تھ۔ حضوٗر علیہ الصلوۃ والسلام اتباع کرن وٲلۍ، تِہنٛز امتہِ منٛز ییٚلہِ حضوٗر علیہ الصلوۃ والسلام فرمان میون رٮ۪تھ چھُ کہِ اَسہِ پَزِ نہٕ یَتھ رٮ۪تس منٛز پنٕنۍ احکامات تمام تہٕ حضوٗر علیہ الصلوۃ والسلام طریٖقہٕ اپناوٕنۍ کینٛہہ۔ کہِ حضوٗر علیہ الصلوۃ والسلام فرماوان چھِ ساروی کھۄتہٕ محبوٗب رٮ۪تھ اوس مےٚ ماہِ شعبان، تاکہِ یہِ اوس مےٚ تیٲری کرناوان تَمہِ ماہِ صیامس کُن۔ رمضان شہر اللہ، فرماوان چھِ، یُس یہِ رب سُنٛد چھُ ماہِ صیام رٮ۪تھ، یتھ ماہِ شعبانس منٛز چھُ انسان اُمتی گۄناہ گار توبہٕ کران ربس کُن، رب چھُ معاف کران۔ یتھ منٛز چھِ اُمتس کیُتھ، ایماندارن کیُتھ، فلسفہٕ دار یِم دُنیاہٕکۍ آسن، تِمن نہٕ کینٛہہ، ایمان وٲلۍ یِم رب کائناتس آسن اتھ لمحاتن منٛز پننِس پانس برونٛٹھ کُن ظٲہِر سمجھان۔ حضوٗر علیہ الصلوۃ والسلام ہٕنٛدۍ تمام تر طریٖقہٕ آسنکھ پانس اندر وٲلمٕتۍ۔ تِمن کیُتھ چھِ یتھ منٛز تمام گۄناہن مغفرت یِوان کرنہٕ۔ مغفرت کر بقول محمد رسول اللہ صلی اللہ تبارک و تعالیٰ علیہ وسلم۔ لیکن یُس ماہِ صیامُک رٮ۪تھ چھُ، اتھ منٛز چھُ گۄناہ یِوان زالنہٕ۔ یتھی ماہِ شعبانس منٛز چھِ سُہ راتھ تہِ یِوان، یتھ منٛز انسان چھُ تمام تر اعمال پننہِ رب کائناتس نِش واتان۔ پرٛٮ۪تھ انسان چھُ حضوٗر علیہ الصلوۃ والسلام فرماوان کہِ اگر ماہِ شعبانس منٛز بہٕ روزدار روزٕ، تمہِ پتہٕ چھم وۄمید کہِ انشاءاللہ میٲنۍ اعمال گژھن رب کائناتس نِش، کہِ بہٕ آسہٕ روزدار کہِ حالتس منٛز، بہٕ آسہٕ روزٕ تھاونہٕ کِس حالتس منٛز، میٲنۍ اعمال واتن رب کائناتس نِش۔ یتھی ماہِ شعبانس منٛز چھُ انسان سُہ یُس خاندر کرِ، تٔمۍ سٕنٛدِ پتہٕ تٔمِس اولاد گژھِ پٲدٕ۔ یتھی ماہِ شعبان کِس رٮ۪تس منٛز چھُ رب کائناتس برونٛٹھ کَنہِ، رب کائنات چھُ تٔمۍ سٕنٛدِس اولاد سُنٛد مرنُک دۄہ تہِ تہِ ژھٕنان کٔرِتھ۔ یہِ چھُنہٕ ماہِ شعبان لۄکُٹ رٮ۪تھ کینٛہہ۔ ییٚتھی ماہِ شعبانس منٛز ربِ کائنات چھُ فرماوان، ییٚتھی ماہِ شعبانس منٛز چھُس بہٕ گۄڈٕنِکِس آسمانس تامتھ واتان، تاکہِ مےٚ چھا کانٛہہ مغفرت منٛگن وول، بہٕ چھُس تٔمِس سٲری گۄناہ معاف کران۔ پر کینٛہہ بدبخت، بدقسمت، کینٛہہ ذلیل تریٖن انسان چھِ تِم، یتھ ماہِ شعبانس منٛز چھِنہٕ تِمن تہِ مغفرت گژھان کِہیٖنۍ۔ ژٕ چھکھ چُنِتھ، اکھ گٔے راتہِ ہُنٛد الگ، یۄس یتھ منٛز لیلۃ المبارکہ یی، تمیُک چھُ الگ فضائل، لیکن یُس یہِ ماہِ شعبان چھُ، اَمِکۍ چھِ الگ فضائل۔ حضور علیہ الصلوۃ والسلامو فرموو کہِ ییٚلہِ یہِ میون رٮ۪تھ چھُ یِوان، بہٕ چھُس اکھ کیُتھ ربِ کائناتس برونٛٹھ کَنہِ گۄڈنیتھٕے سجدہ ریز آسان کہِ ربا، یہِ میون رٮ۪تھ واتناوُن مےٚ تامتھ، تاکہِ میٲنۍ اعمال یِن ژےٚ برونٛٹھ کَنہِ، تاکہِ بہٕ اوسُس روزٕ کِس حالتس منٛز۔ أسۍ وٕچھو، آز چھِ اَسہِ پنٕنۍ خلفاء تِم عائد ژھٕنمٕتۍ کٔرِتھ۔ ساروی کھۄتہٕ زیادٕ مٲلِس ماجہِ ہٕنٛز نافرمٲنی تہِ آسہِ اندر ییٚتھی ماہِ شعبانس منٛز۔ ساروی کھۄتہٕ زیادٕ گۄناہ گار أسۍ ییٚتھی ماہِ شعبانس منٛز۔ بغض آسہِ دِلس منٛز ییٚتھی ماہِ شعبانس منٛز۔ سٲنۍ اعمال تہِ گژھن نہ تٔتھی حالتس منٛز ربِ کائناتُک فیصلہ کیٛاہ چھُ اوترے۔ فیصلہٕ تہِ وۄتھن تہِ۔ فیصلہٕ وۄتھِ نہٕ الگ کینٛہہ۔ اسی لیے چھُ یتھ ماہِ شعبانس منٛز پنُن پان تیار کرُن ماہِ صیامس کُن۔ اگر دِلس منٛز کٲنٛسہِ بٲیِس سۭتۍ نفرت چھِ، کٲنٛسہِ بٲیِس سۭتۍ بغض چھُ، حسد چھُ، یہِ چھُنہٕ پننِس دِلس منٛز تھاوُن کینٛہہ۔ پنُن دِل چھُ بالکل پاک صاف تھاوُن۔ پنُن دِل پاک صاف کرنہٕ پتہٕ واتہِ سُہ ماہِ صیامس منٛز، انشاءاللہ ربِ کائنات کرِ تٔمۍ سٕنٛدۍ پٔتِم سٲری گۄناہ معاف۔ ربِ کائنات کرِ تٔمۍ سٕنٛدۍ سٲری گۄناہ جمع، تمہِ پتہٕ زالنایکھ فرشتن نِش۔ پتہٕ اگر أسۍ یہِ سٲری خرافات تھاوو پننِس دِلس منٛز ہٮ۪تھ، ماہِ شعبان تہِ گُزریو، یہِ چھُنہٕ کینٛہہ، أسۍ اگر سُدھرو نہٕ تہٕ ماہِ شعبان گُزرِ نہٕ کینٛہہ۔ ماہِ شعبان گُزرِ، یہِ نیرِ، لیکن أتی چھِ دپان، انسان تو وہی رہے لیکن دور بدل گیا۔ انسان وہی رہے، امتی تو وہی رہیں گے، لیکن رٮ۪تھ گژھن بدلِتھ، رٮ۪تھ روزِ نہٕ سُہ کینٛہہ۔ اس لیے پنٕنۍ اعمال چھِ بناوٕنۍ۔ ییٚلہِ پنٕنۍ اعمال أسۍ یتھ ماہِ شعبانس منٛز بناوو، اکھ وتھ اکھ تیار کرو، أسۍ واتو ماہِ صیامس تامتھ۔ یہِ چھُ سارنٕے التجا درخواست۔ یہِ چھُ جوان بچن تہِ، یہِ چھُ تِمن بُزرگن تہِ، یہِ چھُ تِمن، مطلب، بلوغ تہٕ پتھ کُن ٲسۍ یِمن تہِ ماہِ صیامٕکۍ روزٕ فرض چھِ، ہر کٲنٛسہِ سۭتۍ چھِ التجا۔ پتہٕ یِم نابالغ چھِ، تِمن سۭتۍ چھِ درخواست کہِ تِہنٛدٮ۪ن والدینن سۭتۍ یِمن تہِ گژھِ تربیت تھوڑا تھوڑا دِنۍ، تاکہِ یِمن کِتھ گژھِ آسٲنی برونٛٹھ ماہِ صیامٕکۍ روزٕ تھاوٕنۍ۔ یا شعبانس منٛزٕے یِمن ماہِ صیامٕچ اکھ تربیت دِنۍ۔ کیازِ ربِ کائنات پرٛژھِ نہٕ صرف سوال أکسٕے نہٕ کینٛہہ، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ ذمہ دارس یِن پرٛژھنہٕ۔ خاص کر ربِ کائنات دِنۍ اَسہِ سارنٕے عمل کرنٕچ توفیق۔ بیٚیہِ یُس تہِ ووٚن، اَتھ پٮ۪ٹھ دِنۍ سارنٕے برونٛٹھ مےٚ عمل کرنٕچ توفیق، تَمہِ پتہٕ اَسہِ سارنٕے اَتھ پٮ۪ٹھ عمل کرنٕچ توفیق۔ حضور علیہ الصلوۃ والسلام ہٕنٛدۍ فرمانبردار بنٲوِن۔ بیٚیہِ ٲس میٲنۍ اکھ عرض تہٕ درخواست، علم چھُ آسان اِنسانَس اندر، علم تہِ گژھِ نہٕ غلط استعمال گژھُن، طاقت چھِ آسان، سُہ تہِ گژھِ نہٕ غلط استعمال گژھٕنۍ کینٛہہ۔ ییٚتہِ اوس اَسہِ برونٛہہ کَنہِ شبِ معراج پٔتمہِ ہفتہٕ، ییٚتی ہفتس منٛز کینٛہہ دۄہ گُزرے۔ صحت ٲس نہٕ تَمہِ ساتہٕ تہِ ٹھیٖک کینٛہہ۔ یہِ چھُ، مطلب، یہِ چھُ، آز تہِ چھُنہٕ مےٚ صحت ٹھیٖک کِہیٖنۍ تہِ۔ ییٚتہِ دیُت مےٚ کینٛہہ ٹایم، مےٚ ووٚن تَمہِ ساتہٕ، یِم ییٚتہِ عزیٖز ٲسۍ بِہِتھ، مےٚ ووٚنُکھ تَمہِ ساتہٕ حظ، یہِ ٹایم اگر أسۍ یَتھ پتہٕ بیٚہمو پوٗرٕ تفصیٖل کرنہِ، تہٕ سون یہِ موضوع گژھِ نہٕ صُبحَس تام تہِ مُکمل کینٛہہ۔ وۄنۍ چھِ مین مین کینٛہہ چیٖز آسان کہِ اَسہِ گٔے عمر تَتھ، اَسہِ بوٗز آز تامَتھ کہِ معراج کَتھ چھِ وَنان۔ فضائل تہِ بوٗزۍ، وعظ تہِ بوٗزۍ، تقریر تہِ بوٗزۍ، نصیحت تہِ بوٗزۍ۔ ییٚمۍ سُدھرُن اوس، سُہ سُدھریو۔ ییٚمۍ نہٕ سُدھرُن اوس، تٔمِس پتہٕ اگر بخاری شریف تہِ ترٛاوو دِلس منٛز، سُہ سُدھرِ نہٕ کِہیٖنۍ تہِ۔ بہٕ گوٚوُس حظ اکھ گنٹہٕ کینٛہہ عارضی کٔر مےٚ کانٛہہ موضوع پیش۔ اتھ اگر اکھ معذرت چھُس، اگر کٲنٛسہِ تکلیٖف واتہِ، بہٕ گوٚوُس معذرت خواہ۔ اکھ گنٹہٕ دیُت مےٚ ییٚتہِ، تَمہِ پتہٕ گوٚوُس بہٕ عارضی، یُس مےٚ ٹایم اوس یِمن تھوٚومُت، بس گوٚوُس۔ تَمہِ پتہٕ ٲسۍ کینٛہہ علم زانن وٲلۍ اَسہِ برونٛہہ کَنہِ، مولوی صٲبن کٔر نہٕ تفسیٖر کینٛہہ۔ تفسیٖر کرٕنۍ چھَنہٕ حٲفظن تہٕ قارین تہٕ مولوین ہٕنٛز کٲم، تفسیٖر کرٕنۍ چھِ مُفسِرن ہٕنٛز کٲم۔ أکِس میتھ پرناون وٲلِس وَنو، ژٕ پرناو ساینس، سُہ پرنایہِ تہِ۔ تٔمِس ییٚمِچ زیادٕ تر آسہِ ذمہ دٲری، سُہ نِبایہِ سُے۔ مُفسِر کرن تفسیٖر۔ قرآن زانن وول اکھ قاری، سُہ ہیٚکہِ حد کٔرِتھ، ترجمہٕ کٔرِتھ، تشریح تہِ کرِ نہٕ سُہ کینٛہہ۔ مُفسِر کرن تفسیٖر۔ اگر کٲنٛسہِ ربن علم چھُ دیُتمُت، سُہ تہِ پزِ نہٕ غلط استعمال کرُن۔ پتہٕ چھِ وَنان کہِ مولوی صٲبن کٔر نہٕ سیٖرت بیان پوٗرٕ۔ اگر سیرت یِمو بیان کرنس تا قیامت روزو سیرت ونان، سیرت گژھِ نہٕ مکمل کِہیٖنۍ۔ یہِ چھُ اکھ انسانس اندر گژھِ اکھ تجربہٕ آسُن کہِ سیرت بیان کرنس پٮ۪ٹھ یِمو تا قیامت روزِ انسان سیرت ونُن، سیرت گژھِ نہٕ مکمل کِہیٖنۍ تہِ۔ اس لیے یُس علم چھُ پانس اندر، رب تھٲیِن تمام تر علمس پٮ۪ٹھ بنٲیِن عمل پیرا۔ اگر علم چھُ، علم گژھِ نہٕ غلط ظٲہر گژھُن کینٛہہ، سمجھو یہِ تکبر کی علامت ہے۔ شیطانس نِش تہِ اوس علم حد کھۄتہٕ زیادٕ۔ ییٚلہِ تکبر آو، سجدٕ کوٚرُن نہٕ کینٛہہ، ربن اس کو برباد کر دیا۔ ییٚلہِ تکبر گژھِ نہٕ علمس پٮ۪ٹھ آسُن کینٛہہ۔ اللہ کے فضل و کرم سے میں بھی رب سے دعا مانگتا ہوں کہ تکبر کی طرف نہ لے جائے۔ اگر أسۍ تہِ یِمو پنٕنۍ سیرت وننہِ، أسۍ دِمو نہٕ راتھ دۄہ شۄنٛگنہٕ کٲنٛسہِ۔ یوٚتام چھُ علم ربن دیُتمُت، پر ہمیں رب نے استقامت کے ساتھ رکھا ہے اور اپنے عہدے پہ رکھا ہے، فائز رکھا ہے۔ اللہ تبارک و تعالیٰ ہمیں عمل کرنے کی توفیق عطا فرمائے۔